اسلام چھُ دیٖنِ فطرت۔ لہذا تسلی دیُن، یہِ چھِ بٔڑ بار عمل تہٕ عبادت۔ شرط، یہِ گژھِ آسُن اخلاص سان۔ واقعاً تۄہہِ سارنٕے ہُنٛد یِم وُنیُک تامَتھ آے، تِم آے خلوص۔ شاید بہٕ تہِ ما آسہٕ تَمے قصدٕ یہِ تسلی دیُن۔ یہِ چھُ تھٔز عمل۔ اَسہِ تَگہِ نہٕ یہِ بوزُن، اَسہِ تَگہِ تَمہِ وِزِ یہِ بوزُن، ییٚمہِ وِزِ أسۍ سٲری آسو میدانِ محشرس منٛز۔ یَتھ میدانِ محشرس منٛز حرارت آفتابٕچ کۭژاہ آسہِ، تُہۍ چھِو مرثی تہِ بوزان۔ خدا کٔرِن تِمن رحمت، تِمن مرثی گوٚو، یِمن زن حمدن آتش منٛز بنٲوِتھ منٛز، یِمن چھُنہٕ ذِکر چھُ کوٚرمُت۔ مُمکِن اَتھ مرثی ما آسہِ جہنم چہِ معاشرہ مرثی۔ تَمہِ دۄہ کۭژاہ آسہِ حرارت آفتابٕچ؟ ییٚمہِ تسلی دِنہٕ ڈراوٕ چھُ تۄہہِ گردنس۔ فرمٲیش کران، فرزند فاطمہ زہرا موسیٰ ابن جعفر علیہ السلام، یۄس أمِس أکِس فرزندس آو یاد تہنٛدِ حرمس منٛز۔ تیُتھ ظُلم و کارنامہ انجام دِنہٕ، ییٚمہِ خٲطرٕ سٲری چھِ غمزدٕ تہٕ غمگیٖن۔ یہِ آلِ محمدس سۭتۍ کوتاہ عداوت۔ بیٚیہِ تِمن یِم پننِس پانس وَنان، أسۍ چھِ مُسلمان۔ تِمن کوتاہ عداوت، کَتھ جایہِ کوٚر حملہٕ، کۭتیاہ کٔرۍ شہیٖد۔ یِم سلام کرنس آمٕتۍ۔ فرزند موسیٰ بن جعفر شیرازس منٛز۔ آز سُے امام موسیٰ بن جعفر علیہ السلام، تُہُنٛد حدیث کرٕ بہٕ پیش، تِم کران فرمٲیش، من آذى بصاحب مصيبة أظله الله تعالى يوم القيامة تحت ظل عرشه حين لا ظل إلا ظل الله۔ یُس تہِ کانٛہہ أکِس دۄکھٕ لگس دِلاسہٕ دِیہِ، تسلی دِیہِ، پونٛسہٕ دِیہِ، فرمٲیش کران خداوند عالم دِیہِ أمِس تسلی دِنہٕ وٲلِس، أمِس پونٛسہٕ دِنہٕ وٲلِس، أمِس دِیہِ پگاہ جزا میدانِ محشرس منٛز۔ أمِس تھایہِ عرشہِ کِس سایس تل۔ ییٚمہِ دۄہ کُنہِ جایہِ نہٕ شُہلہٕ آسہِ کُنہِ جایہِ، الا فی تحت عرش الہ۔ دَپہِ یہِ تُہُنٛد یُن چھُ بڑٕ قدر تھاوان۔ خۄش نصیٖب تِم یِم آے، خۄش بخت تِم یِمن یہِ شعار چھُ عادت بنومُت۔ بیٚیہِ ییٚلہِ أکِس عالمِ جلیل سٕنٛدِ رحلتٕچ تسلیتٕچ مجلس آسہِ، مےٚ نِش چھِنہٕ الفاظ کینٛہہ، وقت چھُم نہٕ تیوٗت۔ أسۍ بہٕ چھُس وُنیُک لحاظہٕ صحت مند، وٕنکیٚنَس بہٕ ہٮ۪کہٕ کینٛہہ طول دِتھ پننِس کلامس، مگر تسلی چھُ گۄڈٕنیُک یِہوٚے کہِ مولا علی علیہ السلام قرآنِ ناطق کران فرمٲیش، یہِ دُنیا کیٛاہ؟ یہِ دُنیا منٛز چھِ اَمیُک نقشہٕ کران پیش، اَمِچ حقیٖقت کران پیش۔ ولایت مآب علی ابن ابی طالب علیہ السلام فرمٲیش کران، الدنيا دار یہِ دُنیا چھُ نیرنٕچ جاے۔ کوٚت گژھنٕچ جاے چھِ؟ یوٚتام ہمیشگی ہُنٛد گرٕ چھُ۔ سُہ گوٚو عالمِ بقا، ییٚمِس طلب ہر أکِس اِنسانَس۔ مگر اَسہِ چھُ اصلی ماٹھ، اصلی پنُن گرٕ مٔشروومُت۔ أسۍ چھِ فقط دُنیاوی رنگس منٛز پکان، مگر معرفت چھنہٕ کینٛہہ۔ تَتہِ أسۍ کران یتھ دُنیاہس نظر، یہِ چھِ خٲلی تھکہٕ پٮ۪ن، یہِ چھُ خٲلی بس سٹاپ، یہِ چھُ خٲلی ریلوے پلیٹ فارم، یہِ چھُ خٲلی ایئرپورٹ۔ اور یہِ جہاز یورٕ چھُ نہٕ نیرُن۔ اگر یہِ آسہِ ہا پوٗرٕ اَتھ پٮ۪ٹھ یقیٖن آسہِ، تیٚلہِ آسہِ ہا سون معاشرٕ بدلیومُت، تیٚلہِ آسہِ ہا سون ماحول بدلیومُت۔ تیٚلہِ پَزِ ہا بوزُن سانہِ وۄتھنہٕ بیٚہنہٕ تَلے سون ایٖمان کوتاہ قوی چھُ، سون فِکر کوتاہ مضبوٗط چھُ۔ خدایا، شفیع چھِ یِمے صراط المستقیمٕکۍ راہرو۔ خصوصاً ولایت مآب علی ابن ابی طالب علیہ السلام۔ باری الہا، تُہنٛد بہٕ کرٕ تُہنٛدِ زخمی دِلہِ مُبارک چھُ سوال۔ یِمن تازیدارن کر صبرِ جمیل عطا۔ یِمن دگوارن کر مرحم عطا۔ یِمن کر طول عمر عطا۔ یِمن کر مرحوم سٕنٛدِس نقشِ پاکس پٮ۪ٹھ، عضوِ پاکس پٮ۪ٹھ پکنُک توفیق عطا۔ یہِ دُنیا تھکہٕ پٮ۪ن، تھکہٕ پٮ۪ن، گرٕ کتہِ چھُس؟ إلى دار مقر، سُہ گوٚو ٲخرتُک گرٕ۔ ییٚمِس طلب ہر أکِس چھُ، تہٕ تَتھ چھُنہٕ سَنان۔ ہر اکھ سَنان، مےٚ گوٚژھُم آرام آسُن، مےٚ گوٚژھُم سکوٗن آسُن، مےٚ گوٚژھُم کمفٲرٹ آسُن، مےٚ گوٚژھُم یوٗتاہ آرام آسُن، آسٲیِش آسٕنۍ، یوٗتاہ عیش عشرت آسٕنۍ۔ بہٕ کَرٕ ہا یورٕ ارادے یوت، سُہ چیٖز یی ہا مےٚ برٛونٛہہ کُن محنتہٕ بغٲر۔ سۄ جاے کۄس چھِ؟ سۄ جاے چھےٚ جنت، ییٚمیُک طلب ہر أکِس چھُ دِلس منٛز۔ لیکن تتھ عالمِ بقاہس کُن چھُنہٕ أسۍ گژھان۔ لیکن علماء ٲسۍ أمِس رہبری کران۔ خدا کٔرِن تِمن رحمت، مغفرت کٔرِنکھ۔ یہِ وُٹس چھِ تِمن دِیِن توفیق۔ طول عمر کٔرِنکھ عطا۔ یِہنٛدِس عرشِ پاکس پٮ۪ٹھ پکنُک کٔرِنکھ توفیق عطا۔ بس تِمن اکُے لفظ وۄنۍ۔ تۄہہِ منٛگہٕ معٲفی۔ تۄہہِ تہِ منٛگہٕ معٲفی، تاجدارن منٛگہٕ معٲفی۔ بہٕ چھُس مریض اَکہِ لحاظ۔ اَکہِ لحاظ کیٛاہ، واریاہ لحاظ۔ بہٕ ووتُس سبے لیٹ تہِ آوے، مُمکِن بہٕ ما آسہٕ ہا ڈاکٹرس تہِ گۄڈٕ۔ مگر یہِ مجلس چھےٚ مجلسِ تسلی۔ اکھ تسلی گوٚو تۄہہِ ہووُ بُتھ تاجدارن۔ یقیناً یہِ مناسب چھےٚ تسلی۔ سون باب صٲب کوتاہ اُمتُک غمخوار اوس، ییٚمہِ ملتُک وفادار اوس۔ آز آیہِ تُہنٛدِس وفاتس پٮ۪ٹھ ییٖتیٛاہ لوٗکھ وُنہِ یِن، وُنہِ روزن یِوان۔ تِمن منٛز کم خوٗبی آسہٕ، کُس اخلاق حسنہ اوس۔ یقیناً امہِ سۭتۍ تہِ گژھِ تسلی پٲدٕ۔ مگر ٲخری لفظ ونہٕ یِہوٚے۔ بہٕ ونس تۄہہِ، مےٚ وُچھ خٲلی موبایلس منٛز۔ کیٛازِ طاقت اوس نہٕ واتنُک کینٛہہ۔ ییٚتہِ کینٛہہ قدم پکُن تہِ میانہِ خٲطرٕ مُشکِل گژھان۔ سارنٕے مریضن بخشن شفا۔ یِم ییٚتہِ مریض، تِمن بخشن شفا۔ مولانا محمد عباس صٲبس کٔرِن طول عمر عطا۔ أمِس تہِ کٔرِن شفایہِ عاجل عطا۔ لذا تسلی خٲطرٕ ونہٕ اکُے لفظ۔ مولانا مسرور عباس صاحب، آپ سے مخاطب ہوں، کیونکہ اس وقت موقع نہیں ہے آمنے سامنے بات کرنے کی، مگر سب کے واسطے آپ سے بات کروں گا۔ یہ آپ مجھے بتائیے، آپ کے والد صاحب ایک رہبر تھے، مبلغ تھے، عالم تھے ملت اسلامیہ کے۔ لیکن جس وقت یہ اس دنیا سے نکلے، آپ نے کتنی مدت تک ان کی تیمارداری کر لی، تب بھی آپ کو تسلی نہیں ہوگی اتنی تیمارداری سالہا سال کرنے کے بعد۔ مگر مجھے بتائیں، مجھے بتائیں امام زین العابدین کا حال کیا ہوگا؟ خالی کینٛہہ چند گھنٹوں میں پورا گھرانہ خاک خون میں نہلایا ہے۔ اللہ اللہ، یہ قربان ہر ایک کو رحیم، شہزادی زینب کو رحیم، امام زین العابدین کو رحیم۔ لیکن میں کہوں گا، مولانا مظہر عباس صاحب انصاری، آپ کے پورے گھرانے سے میرے طرف سے آپ بوسہ قبول کیجیے، مگر آپ کو تسلی ہوگی؟ ہاں ہوگی، جب بڑی مصیبت آپ کی جائے گی۔ ایسے جس طرح سے مولا علی علیہ امام حسن مجتبیٰ کو زہر دیا گیا اور بہن وہ دست اٹھا رہی ہے، جس پر بھائی کے کلیجے کے ٹکڑے گر رہے ہیں کٹ کر کے، لیکن وہ دست اٹھا کر آ رہی ہے۔ اور لیکن آنسو بہاتی ہے، اس طرح آنسو بہاتی ہے کہ کہیں بھیا کی نظر نہ پڑ جائے۔ اور بھائی کے پیچھے کمر تھامے ہے حسین۔ لیکن جب امام حسن مجتبیٰ نے دیکھا، میری بہن کی آنکھوں سے آنسو گر رہے ہیں، پوچھا، بہن، صبر کر لو، بہن، صبر کر لو، مجھے یہ برداشت نہیں ہے، مجھے کلیجے کے ٹکڑے ہونے کی اتنی تلخی نہیں ہے، اتنے مجھے تیری ان آنکھوں کے گرانے سے۔ بہن نے جواب دیا، بھیا، انصاف دے دو، بھیا، انصاف دے دو۔ کیا پوری دنیا میں کوئی ایسی بہن نکلی ہے جس نے اپنے بھائی کو، اپنے بھائی کے کلیجے کو، خون کو کٹ کر کے گرتے ہوئے دیکھا ہو؟ امام حسن سمجھ گئے، یہ بھائی، یہ میری بہن ہے، مجھے خاموش کر دیا، مجھے خاموش کر دیا۔ مگر حسن امام ہے، امام ہے، جواب دے دیا۔ بڑی مصیبت کا جواب۔ وہی مصیبت میں مظہر عباس صاحب کو، ان کے بچوں، ان کے بھائیوں کو، اور اس قوم کو یاد دلاؤں اسلام۔ کیا کہا امام حسن نے؟ بہن، تو کیا اپنے بھائی کے کلیجے کے ٹکڑوں کو اپنے گھر میں دیکھا گرتے ہوئے؟ مگر بہن، تیرا کیا حال ہوگا اس کا، جب اس میرے بھائی کا سر ہوگا، وہ جنازہ پر ہوگا، اور تو سر پہ رہنا اور پاؤں پہ رہنا، اسیر ہو کر پیچھے پیچھے چلتی ہوگی، تیرا کیا حال ہوگا؟ مولانا خان بادشاہ انصاری، مولانا مظہر عباس انصاری، آپ سے ایک جملہ کہوں گا۔ آپ نے اپنے والد کو آخری وقت بھی پانی دیا ہوگا مانگنے کے بغیر، مگر ہماری جان قربان فاطمہ کے لال کو مانگنے کے بعد بھی پانی نہ ملا، مانگنے کے بعد بھی پانی نہ ملا۔ مولانا مظہر عباس صاحب، آپ کو تسلی ملنی چاہیے۔ ہزاروں لوگ تھے آپ کے والد کے جنازے کے پیچھے پیچھے، مگر یاد کیجیے، مسرور حسین صاحب، آپ یاد کیجیے، کربلا کا وہ مظلوم جس کو ایک آدمی بھی نہیں ہے، تو اس کو کاندھا دے دے اور دل دکھا دے اور 3 دن تک بے کفن پڑا رہا صحرائے کربلا میں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، آپ مشن کربلا پہ دوسری نشست دیکھ رہے ہیں، مجلس ترحیم مولانا عباس انصاری علیہ رحمہ، ان کے گھر نوا کدل میں۔ سامان حفظ زندگی است۔ علم۔